شاید راتھٕے کوٚر سٲنۍ أکۍ عزیزن اشارٕ وراثتس کُن، یعنی معنوی وراثت کۄس چھِ۔ تہٕ تٔمۍ کوٚر فرزند لفظ استعمال۔ تہٕ تٔمِس اوس نہٕ، مےٚ باسان، یُس أسۍ کانٹیکسٹ وٕچھان، تَمہِ اعتبار اوس نہٕ سُہ مقصد کینٛہہ۔ تٔمۍ سُنٛد مطلب اوس، یُس زَن توحیدُک تہٕ حقُک یُس زَن وراثت چلے از حضرت آدم تا جناب حسین علیہ السلام، یہِ پٔچ اکھ وراثت۔ یِتھے کٔنۍ یۄس زَن شیطانن وراثت کھڑا کٔر، یہِ پٔچ، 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 ییٖژو تہِ ظالمو، فرعون، نمرود، تِمن ہُنٛد وارث بنیو پتہٕ ٲخٕر یزید۔ یہِ اوس غرض۔ وۄنۍ بہرحال نتہٕ کرِ نہٕ کانٛہہ اہانت اصحابن۔ بہرحال یہِ چھُ، اَسہِ چھِ مراجع تہِ ونان، بہرحال اَسہِ چھِ کوٗشِش کرٕنۍ، کیازِ دُشمن چھُ ٲس کھُلٲیِتھ پیاران۔ دُشمن چھُ یژھان یِم گٔژھۍ تفرقس منٛز گژھٕنۍ۔ دُشمن چھُ یژھان یِم گٔژھۍ گُمرٲہی کُن گژھُن۔ دُشمن چھُ یژھان یِم گٔژھۍ ہر اعتبار پننہِ امہِ اتحاد منٛز نیرٕنۍ۔ پرُس کوٚر مےٚ أکِس۔